قۄربان مازَس چھُ وارٕ وارٕ لگان مَزٕ کھٮ۪نَس۔ آز ہاوو أسۍ تۄہہِ، تُہۍ کِتھ کٔنۍ بَنٲیزیو گَرِ یہِ ماز کانتی۔ اکثر چھِ أسۍ ریسٹورنٹَن منٛز کران آرڈر ماز کانتی، مگر سۄ چھَنہٕ تیٖژاہ خاص آسان۔ آز ہاوو بہٕ تۄہہِ گَرِ کِتھ کٔنۍ ہیٚکِو تُہۍ واریاہ بہتریٖن مٹن کانتی بَنٲوِتھ۔ اَمہِ خٲطرٕ چھِ اَسہِ مازَس کٔرۍمٕتۍ لۄکٕٹۍ پیٖس، تُہۍ ہیٚکِو وٕچھِتھ یِتھ کٔنٮ۪تھ۔ تہٕ یہِ چھُ چھٔلِتھ تھوٚومُت اَسہِ نِکرٲوِتھ۔ اَتھ منٛز رَلاوٕ بہٕ ہِنا مصالَن ہُنٛد وۄزُل مرژٕوانٛگَن۔ یِم باسے مےٚ جان کالٹی ہِنٛدۍ، یِمَن چھِ وۄزجار تہِ ٹھیٖک یِوان تہٕ ٹیٚچھر تہِ چھُکھ ٹھیٖک۔ تُہۍ تہِ ہیٚکِو استعمال کٔرِتھ، ٹرٛاے کٔرِتھ یہِ ہِنا والٮ۪ن ہُنٛد وۄزُل مرژٕوانٛگَن۔ 2 چمچہٕ رَلٲے مےٚ یِم ٹیسٹ مُطٲبِق۔ لیٚدٕر رَلاوو 1 چمچہٕ یا اوٚڑ، بٲدیان چمچہٕ 1 رَلاوو ییٚتٮ۪ن أسۍ۔ سۭتۍ رَلاوو یَتھ منٛز شونٛٹھ کَمٕے ہَن۔ اَمہِ پَتہٕ رَلاوو أسۍ نوٗن حسبِ ذائقہ اَتٮ۪ن۔ مےٚ چھُ نیوٗمُت ہِنا والٮ۪ن ہُنٛد یہِ میٖٹ مصالہ تہٕ یہِ تہِ باسیو مےٚ بہتریٖن، اَصٕل ٹیسٹُک۔ تُہۍ ہیٚکِو ٹرٛاے کٔرِتھ اَکہِ لَٹہِ۔ تہٕ یہِ رَلاوٕ بہٕ 2 چمچہٕ میٖٹ مصالہ۔ تہٕ میٖٹ مصالہ چھُ اَتھ ضروٗری، اَمہِ سۭتۍ چھُ اَتھ واریاہ زیادٕ اَصٕل ٹیسٹ گژھان کانتی۔ اَمہِ پَتہٕ رَلاوٕ بہٕ دانہِ وَل پوڈَر چمچہٕ ییٚتٮ۪ن 1 یا 2، تُہۍ ہیٚکِو پنٛنہِ مُطٲبِق سُہ ایڈجسٹ کٔرِتھ۔ بیٚیہِ رَلاوو أسۍ دٔگِتھ رُہَن۔ تہٕ یِم مصالہٕ رَلاونہٕ پَتہٕ چھُ اَتھ منٛز زامہٕ دۄد رَلاوُن، مگر واریاہ زیادٕ زامہٕ دۄد نہٕ کینٛہہ، زٕ ترٛےٚ بٔڑۍ چونچہٕ چھِ کٲفی رَلاوٕنۍ۔ اَتھ چھُنہٕ زامہٕ دۄدَس سۭتۍ واریاہ زیادٕ ترٛاوُن کینٛہہ، تَمہِ سۭتۍ گژھِ نہٕ مازَس پٮ۪ٹھ مصالہٕ گۄڈٕ تہِ چھُ مےٚ ووٚنمُت یہِ کوٹ کِہیٖنۍ تہِ نہٕ۔ کھَلَن دِمو، تَمہِ پَتہٕ رَلاووس تھوڑا سا مَسٹَرڈ آیِل، اَمہِ سۭتۍ چھُ مازَس اَندَر تام گژھان مصالہٕ جمع اَصٕل پٲٹھۍ۔ تہٕ یہِ چھُ ضروٗری آسان رَلاوُن تِلہٕ ہَن میرنیشنَس منٛز۔ یہِ تھاوو میرنیٹ کٔرِتھ کینٛہہ کال۔ یَپٲرۍ چھِ مےٚ گَنٛڈٕ نِکرٲمٕتۍ واریاہ باریٖکی سان۔ اَتھ منٛز تہِ چھِ اَسہِ لگ بگ یِمَے سیم مصالہٕ رَلاوٕنۍ۔ وۄزُل مرژٕوانٛگَن رَلاوو ییٚتٮ۪ن 1 یا 2 چمچہٕ، ییٚمہِ حِساب تۄہہِ گَنٛڈَن ہِنٛز کانٹِٹی چھو، تَمے حِساب چھُ تۄہہِ وۄزُل مرژٕوانٛگَن تہِ ایڈجسٹ کَرُن۔ لیٚدٕر چمچہٕ رَلاوو ییٚتٮ۪ن، میٖٹ مصالہٕ رَلاوو ییٚتٮ۪ن تہٕ أسۍ 1 یا 2 چمچہٕ۔ سۭتۍ رَلاوو أسۍ ییٚتٮ۪ن زیُر تھوڑا سا 1 چمچہٕ موٗرِتھ اَتھٕ سۭتۍ۔ تَمہِ پَتہٕ رَلاوو أسۍ ییٚتٮ۪ن بٲدیان چمچہٕ تہٕ 1۔ اَتھ منٛز رَلاوو أسۍ دانہِ وَل پوڈَر چمچہٕ تہٕ 1 یا 2، 2 تہِ ہیٚکِو تُہۍ رَلٲوِتھ، یِمو تۄہہِ ٹیسٹ حِسابہٕ۔ شونٛٹھ ہَن تہِ رَلاوو، سۭتۍ رَلاوو نوٗن أسۍ ییٚتٮ۪ن۔ تہٕ زیادٕ ضروٗری چیٖز چھُ، یَتھ منٛز چھُ سِرکہٕ رَلاوُن۔ مازَس منٛز چھُ أسۍ زامہٕ دۄد رَلاوان، مگر گَنٛڈَن منٛز چھُ سِرکہٕ واریاہ زیادٕ ضروٗری رَلاوُن۔ گَنٛڈَن چھُنہٕ زامہٕ دۄد ترٛاوُن کینٛہہ، گَنٛڈَن چھُ سِرکہٕ رَلاوُن۔ کَرو اَصٕل پٲٹھۍ مِکس، تھاوو یہِ تہِ کینٛہہ کال میرنیٹ کٔرِتھ۔ یَپٲرۍ پَتہٕ نیوٗ اَسہِ ماز وۄنۍ پریشر کُکرَس منٛز۔ مٹن کانتی خٲطرٕ چھُ آسان ماز گۄڈَے تھوڑا تیار کَرُن۔ اَتھ چھُ بالکل کم آب، یُس مصالہٕ آسان ؤتھِتھ، تٔتھۍ آبہٕ ہَن رَلاوُن تہٕ لگاوُن اَتھ منٛز۔ یہِ گژھِ پنٛنِسٕے رَسَس منٛز تیار۔ یوٗت کال یہِ 90% تام تیار گژھِ، تیوٗت کال چھُ تۄہہِ یہِ کُک کَرُن۔ ییٚتٮ۪ن چھُ تُہۍ ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھُ اَتھٕ سۭتۍ اَصٕل پٲٹھۍ پھُٹان تہٕ یہِ چھُ لگ بگ 90% گوٚمُت اَصٕل پٲٹھۍ تیار۔ وۄنۍ نِمون أسۍ مَسٹَرڈ آیِل أکِس تایہِ منٛز تہٕ اَتھ منٛز ترٛاوو أسۍ گَنٛڈٕ تَلنہٕ خٲطرٕ، ییٚلہِ دُہ وغیرہ نیرِ اَتھ۔ گَنٛڈٕ چھِنہٕ اَسہِ واریاہ زیادٕ تَلٕنۍ کینٛہہ۔ اگر تۄہہِ کانتی آسیو کھیٚمٕژ، تۄہہِ آسیو پَتہ، گَنٛڈٕ چھِ تھوڑا کرٛنچی آسان کانتی منٛز۔ گَنٛڈٕ ییٚلہِ ہلکہٕ تَلنہٕ یِن تہٕ اَتھ منٛز رَلاوو أسۍ یہِ ماز، یُس کٔڑِتھ اوسمُت تھوٚمُت پریشر کُکر منٛز۔ تہٕ یہِ ماز تَلو وۄنۍ تھوڑا سا گَنٛڈَن سۭتۍ تہٕ اَمہِ پَتہٕ رَلاوو اَتھ منٛز أسۍ مٔزیٖد۔ ٹماٹر چھِ مےٚ تھٲومٕتۍ نِکرٲوِتھ۔ ٹماٹر ہیٚکِو تُہۍ پنٛنہِ مُطٲبِق سایز ژٔٹِتھ اَتھ۔ ٹماٹر چھِ مےٚ نِکرٲوِتھ تھٲومٕتۍ، تِم تہِ رَلاوو اوٗرۍ۔ دِمو اَصٕل پٲٹھۍ کھَلَن اَتھ، تَمہِ پَتہٕ رَلاوو اَتھ منٛز أسۍ شِملہ مرژٕوانٛگَن۔ یِم چیٖز چھِنہٕ آسان میرنیٹ کَرٕنۍ کینٛہہ، شِملہ تہٕ بیٚیہِ ٹماٹر، یِم چھِ اینڈَس رَلاوٕنۍ، کیٛازِکہِ یِم چھِ آسان کانتی منٛز تھوڑا سا کرٛنچی۔ کینٛہہ کال تَلون أسۍ یِم سٲری چیٖز یِکوَٹَے۔ ییٚلہِ تیٖل پٮ۪ٹھ کُن نیرِ، تَمہِ پَتہٕ رَلاوو اَتھ منٛز أسۍ گارنِش خٲطرٕ نیٖل مرژٕوانٛگَن تھوڑا سا نِکرٲوِتھ، بیٚیہِ رَلاوو أسۍ دانہِ وَل یُس مےٚ تھٲومٕژ چھِ چھٔلِتھ تہٕ بیٚیہِ نِکرٲوِتھ۔ سٲنۍ یہِ ماز کانتی گٔے تیار۔ یقیٖن مٲنِو، تۄہہِ گژھیو نہٕ بالکل تہِ گَرِ کٲنٛسہِ ٹرٛسٹ کہِ یہِ چھُنہٕ تۄہہِ ریسٹورنٛٹ پٮ۪ٹھ أنۍمٕژ کِہیٖنۍ نہٕ۔ اَتھ چھُ بالکل گژھان ریسٹورنٛٹ کھۄتہٕ تہِ اَصٕل ٹیسٹ، زبردست ٹیسٹ۔ اَکہِ لَٹہِ کٔرۍزیو تُہۍ ضروٗر ٹرٛاے یِمَے سیم مصالَن سۭتۍ، اَمے سیم طریٖقہٕ سۭتۍ یہِ کانتی۔ مےٚ چھِ اُمید تۄہہِ بَنیو واریاہ زیادٕ بہتریٖن یہِ گَرِ، تہٕ کٲنٛسہِ گژھِ نہٕ یقیٖن تۄہہِ چھو یہِ ماز کانتی گَرِ بَنٲومٕژ۔